کوٚر از تہِ نعرٕ بٲزی کٔرِتھ الزام لوو زِ سرکار طرفہٕ عدم توجہ مظٲہرٕ کرنہٕ کِنۍ چھِ نہٕ تِمن ہٕنٛدۍ مطالبہٕ پوٗرٕ سپدان۔ مُظٲہِرِن ہٕنٛز منٛگ چھےٚ زِ سرویان پروگرامس تحت کٲم کرن وٲلۍ وۄستاد ڈیل کرنہٕ علاوٕ گژھِ تِمن محکمس منٛز تھاونہٕ آمُت سٔتِم تنخواہ کمیشنس تحت تنخواہ واگزار سپدُن۔ اتھ موقعس پٮ۪ٹھ آیہِ مُظٲہِرِنو طرفہٕ ضلع ترقیتی کمشنرس پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ اکھ یادداشت تہِ پیش کرنہٕ۔ بڈگام شفیع صٲب۔ جو کمشنر سیکرٹری شہباز چودھری، عرفان وانی، تسلیم کرتی، جتنے بھی لوگ آئے ہیں، انہوں نے اس آرڈر پر، اپائنٹمنٹ آرڈر پر لکھا ہے ڈائریکٹر صاحب نے کہ 5 سال سروسز مکمل کرنے کے بعد یہ ایٹ پار جنرل ٹیچر بن جائے گا۔ آج یہ ہمیں سمجھ نہیں آتا ہے، 60,000 لوگوں کو یہ کیجول لیبرز کو پرماننٹ کر رہے ہیں، 40,000 لوگوں کو، پرماننٹ لوگوں کو آپ کنٹریکچوئل بنا رہے ہیں۔ یہ ان کا دماغ خراب ہوا ہے۔ ہم صرف ٹکراؤ نہیں چاہتے ہیں، ہم صرف مسئلے کا حل چاہتے ہیں۔ یہ 1200، 1100، انہوں نے کل بھی بیان دیا ہے، 1100 کروڑ روپے کا مسئلہ ہے۔ یہ اتنا بڑا مسئلہ نہیں ہے، 1100 کروڑ۔ اگر ہم ریکویسٹ یہ سینٹر کو بھی کریں گے، اپنے ریسورسز بھی ان کے پاس ہے، بجٹ بنتی ہے، فل بجٹ، 5.5 لاکھ ملازموں کی۔ ہمارے ڈپارٹمنٹ میں اس وقت 10,000۔ کۄلگامہِ تہِ کوٚر محکمہٕ تعلیٖم منٛز رہبرِ تعلیٖم وۄستادو سرو شکشا ابھیان پروگرامس تحت کٲم کرن والٮ۪ن مُلٲزمن ہُنٛد تنخواہ ڈیلنگ کرنہٕ کِس حقس منٛز احتجاجی مُظٲہرٕ۔ یتھ دوران تِمو مِنی سیکرٹریٹس نیٚبرٕ کنہِ پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ سخت نعرٕ بٲزی کٔرِتھ سرکارس ژینوٕنۍ دِژ زِ یوٚدوَے نہٕ امہِ حوالہٕ فوری قدم تُلنہٕ یِن، تیٚلہِ یِیہِ اتھ معاملس خلاف مُظٲہرِنو طرفہٕ سخت ہمہ گیر احتجاجن ہٕنٛز شروٗعات کرنہٕ۔ جموں کشمیر ٹیچرز فورمس تحت کوٚر ضلع سامباہس منٛز وۄستادو متعلقہٕ محکمہٕ کِس صدر دفترس نیٚبرٕ کنہِ احتجاجی مُظٲہرٕ، یتھ دوران تِمو سرو شکشا ابھیان تہٕ رمساہس تحت کٲم کرن والٮ۪ن مُلٲزمن ہُنٛد بنٛد تھاونہٕ آمُت تنخواہ سٔتمِس تنخواہ کمیشنس تحت واگزار کرنہٕ علاوٕ یِمن سکیمن تحت کٲم کرن وٲلۍ مُلٲزم ڈیلنگ کرنہٕ کِس حقس منٛز نعرٕ بٲزی کٔرِتھ سرکارس قدم تُلنٕچ منٛگ دۄہرٲو۔ کۄپوارِ تہِ آو ٹیچرز فورم کِس بینرس تحت وۄستادو طرفہٕ بوائز ہائر سیکنڈری سکوٗلہٕ پٮ۪ٹھٕ ضلع ترقیتی کمشنر سٕنٛدِس دفترس تام اکہِ احتجاجی ریلی ہُنٛد اہتمام کرنہٕ۔ یتھ دوران تِمو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ نعرٕ بٲزی کٔرِتھ ضلع انتظامیہس اکھ یادداشت تہِ پیش کٔر۔ ہمارے ساتھ جڑے ہوئے ہیں، امید کے ساتھ کہ آج یہ کے ساتھ آپ کا کوآپریشن رہا، آپ کا میمورنڈم۔ ورمُلہِ تہِ کوٚر رہبرِ تعلیٖم وۄستادو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ احتجاجی مُظٲہرٕ، یتھ دوران تِم جلوٗس کِس صوٗرتس منٛز برٛونٛہہ کُن پیش قدمی کران کران پننٮ۪ن حقن ہٕنٛدِ پکنس حقس منٛز نعرٕ بٲزی کران ٲسۍ۔ Teachers Joint Action Committee. Ganderbal تہِ کوٚر رہبرِ تعلیٖم وۄستادو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ احتجاجی مُظٲہرٕ، یتھ دوران تِمو نعرٕ بٲزی کٔرِتھ اتھ موقعس پٮ۪ٹھ ووٚن زِ سرو شکشا ابھیان پروگرامس تحت کٲم کرن وٲلۍ وۄستاد چھِ پٔتمہِ واریاہ کالہٕ پٮ۪ٹھ تنخواہ نِش محروٗم تھاونہٕ آمٕتۍ تہٕ اتھ سلسلس منٛز آیہِ مُظٲہرِنو طرفہٕ ضلع انتظامیہس اکھ یادداشت تہِ پیش کرنہٕ۔ میرا نام عثمانی صاحب ہے۔ ٹیچر بھوکے مرتے ہیں۔ اننت ناگ تہِ کوٚر سرو شکشا ابھیان پروگرامس تحت کٲم کرن والیو وۄستادو احتجاجی مُظٲہرٕ، یتھ دوران تِم جلوٗس کِس صوٗرتس منٛز نیران نیران پننٮ۪ن مطالبن ہٕنٛدِس حقس منٛز نعرٕ بٲزی کران ٲسۍ۔ اتھ موقعس پٮ۪ٹھ آیہِ مُظٲہرِنو طرفہٕ ضلع انتظامیہس اکھ اتہِ یادداشت تہِ پیش کرنہٕ۔ مہینے کے بعد، کبھی 5 مہینے کے بعد، کبھی 6 مہینے کے بعد ان کو سیلری مل رہی ہے۔ بارہا ہم نے گورنمنٹ کے ساتھ یہ ٹیک اپ کیا، لیکن اس کا خاطر خواہ نتائج نہیں ملا۔ یہاں تک کہ آج ہم اس موڑ پر پہنچے کہ ہمیں کہا گیا کہ جو یہ اساتذہ ایس ایس اے کے ساتھ منسلک ہیں، جو ان کی ریکروٹمنٹ ہو چکی ہے، وہ ابھی تک اسٹیٹ گورنمنٹ نے کریئیٹ پوسٹس نہیں کیے ہیں۔ یہ اسٹیٹ گورنمنٹ کا فالٹ ہے، یہ انہیں کی پیدا کردہ صورت۔ پلوامہِ تہِ کوٚر جموں کشمیر ٹیچرز فورمس تحت وۄستادو ضلع ترقیتی کمشنر سٕنٛدِس دفترس نیٚبرٕ کنہِ پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ احتجاجی مظٲہرٕ، یتھ دوران تِم سرو شکشا ابھیانس پروگرامس تحت کٲم کرن والٮ۪ن وۄستادن ڈی لنک کرنہٕ علاوٕ تِمن ییٚمہِ سۭتۍ یہِ قسم اگر بہٕ ہٮ۪کان چھُس، بہٕ واتہٕ یہِ میٛادَس دود۔ مےٚ چھِ اُلٹی پھیران مےٚ۔ ہٕنٛدِس تنخواہس یُس بنٛد تھاونہٕ تنخواہ واگُزار کرنٕچ منٛگ دۄہراوان ٲسۍ۔ کیا ہو رہا ہے کہ اچانک کوئی آرڈر ہمارے اوپر ٹھونسا جا رہا ہے، اور آج یہ آرڈر ہے، کبھی تو SCERT کو کہا جا رہا ہے کہ آپ کو تنخواہ نہیں ملے گی، 6 مہینے، 7 مہینے کے بعد ایک مہینہ چھوڑا جا رہا ہے، اور اس میں کوئی ردم نہیں ہے۔ اب وہ بھی ہم برداشت کرتے تھے، لیکن اب ایک اور مسئلہ جو آج کھڑا ہوا وہ یہ ہے کہ سیونتھ پے کمیشن ان پر لاگو نہیں ہوگا۔ اس کے بعد جو ڈی لنک ہے، ہم نے سرکار سے، ہمارے قیوم وانی صاحب نے ان کو ایک گزارش کی تھی کہ آپ مہربانی کر کے اس کو اسٹیٹ بجٹ میں لائیے۔ بچے بھوکے مرتے ہیں، ٹیچر بھوکے مرتے ہیں۔ قیوم صاحب قدم بڑھاؤ۔ نہیں کرو، نہیں کرو، نہیں کرو۔ لیوٚمب ترٛٲیِتھ۔ ضلع پونچھ تہِ کوٚر محکمہ تعلیٖم ہٕنٛدیو مُلٲزمو پننٮ۪ن منٛگن ہٕنٛدِ حوالہٕ احتجاجی مظٲہرٕ، یتھ دوران تِمو نعرٕ بٲزی کٔرِتھ سرکارس تِمن ہٕنٛزٕ منٛگہٕ فوری پوٗرٕ کرنہٕ باپتھ قدم تُلنٕچ منٛگ دۄہراونہٕ آیہِ۔ ناظریٖن، خبرنامُک سلسلہٕ روزِ جٲری۔ ییٚتٮ۪تھ نِمو تجٲرتی وقفہٕ، تجٲرتی وقفہٕ پتہٕ سپدِ تۄہہِ سۭتۍ بیٚیہِ مُلاقات۔